نظم بُرزٕ کُلِس تل، شٲعر شاہناز رشید، آواز تنویر ریشی۔ کۄکر ناگہٕ نیٖرِتھ تہٕ سِنتھن ؤسِتھ بۄن۔ گُہُل یارِ جنگل تہٕ تٔتھۍ منٛز کُنُے بُرزٕ کُل۔ آ، خبر کۭتہِ کالُک کُنُے زوٚن، خبر کمہِ زمانُک۔ أزیُک تاں تِتھے کِنۍ چھُ تمہِ چٮ۪ن لنجن ورقہٕ ورشُن۔ گوٚمُت ہے نصیٖبس قلم آسہِ ہس، ییٚلہِ نہٕ کاغذ بدس اوس آمُت۔ مےٚ لگہِ ہے پتہ کر چھِ شاہ ٲسمٕتۍ أسۍ۔ مےٚ لگہِ ہے خبر کٔمۍ سۄنس کٔر مےٚ سرتل۔ بہٕ ہٮ۪کہٕ ہا وٕچھِتھ بر پھُٹُرمُت ہسیو کر چھُ تہذیٖب خانس۔ چھُ مُمکِن بہٕ لبہٕ ہا سُہ مُسودٕ، یتھ منٛز ستی سر مےٚ ونہِ ہے زِ ییٚتہِ کر حیاتٕچ سۄنزل پھُج۔ وۄلُر باوِ ہٮ۪م ناگ نابوٗد کٔمۍ کٔرۍ، تہٕ رٔمبۍ آرٕ ونہِ ہٮ۪م ستم کم سپٕدۍ نٲگۍ رایس بِچٲرِس۔